السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، آز پرو أسۍ کلاس فورتھُک کشمیری۔ تہٕ اَمیُک گۄڈنیُک چیپٹر کرو أسۍ دُعاہٕکۍ سوال جواب۔ تہٕ ییٚمہِ چیپٹرُک یُس گۄڈنیُک سوال چھُ، سُہ چھُ، گۄڈنیُک سوال یُس ییٚمہِ چیپٹرُک چھُ، سُہ چھُ، شُر کٔمِس چھُ عقل منٛگان؟ تہٕ اَمیُک جواب چھُ، شُر چھُ خۄداے صٲبَس عقل منٛگان۔ سوال نمبر 2 چھُ، شُر کیٛاہ چھُ یاد کرنہٕ باپتھ خۄداے صٲبَس منٛگان؟ تہٕ اَمیُک جواب چھُ، شُر چھُ یاد کرنہٕ باپتھ خۄداے صٲبَس یاد تھاونٕچ صلٲحیت منٛگان یا یادِ وِتُر منٛگان۔ سوال نمبر 3 چھُ، شُر کیٛاہ چھُ یژھان کرُن؟ تہٕ اَمیُک جواب چھُ، شُر چھُ یژھان شوقہٕ تہٕ شوٗبہٕ سان جان جان کامہِ کرٕنۍ۔ سوال نمبر 4 یُس چھُ، سُہ چھُ، شُرِس کیٛازِ چھُ زیادٕ بِتٕر آسنٕچ کل گنان؟ تہٕ اَمیُک جواب چھُ، شُرِس چھُ پرنہٕ تہٕ لیکھنہٕ باپتھ زیادٕ بِتٕر آسنٕچ کل گنان۔ یِتھَے کٔنۍ یِم گۄڈٕنِکۍ سوال ژورَن جواب مۄکلے۔ تہٕ وۄنۍ پَرو أسۍ کوسچن نمبر 3 یُس ییٚمیُک چھُ۔ ییٚمیُک کوسچن نمبر 3 یُس چھُ، لفظن کٔرِو اَچھر باغے۔ تہٕ مےٚ چھِ ڈایریکٹ بَنومُت ییٚتنَس، تُہۍ وٕچھِو اَصٕل پٲٹھۍ۔ یِتھ کٔنۍ رٲضی چھِ، یا رُتُے چھِ، یا شان چھِ، یا بِتُر چھِ، اَصٕل پٲٹھۍ اَچھر باغے کٔرِتھ۔ تہٕ یہِ لیکھِو تُہۍ ڈایریکٹ پنٛنِس اَتھ نوٹ بُکہِ پٮ۪ٹھ۔ تہٕ سوال نمبر 4 یُس چھُ، سُہ چھُ، مِثال وٕچھِتھ وٲٹِو پرٛٮ۪تھ لفظس سۭتۍ تم تہٕ بنٲیِو نٔوۍ لفظ۔ مثال کے طور پر، سوز پلس تم، سوز پلس تم بنیا سوز تم۔ یِتھَے کٔنۍ چھِ بناوٕنۍ اَسہِ تہِ، روز پلس تم بنیا روز تم۔ یِتھَے کٔنۍ بوز پلس تم بنیا بوز تم۔ تھاو پلس تم بنیا تھاو تم۔ باو پلس تم بنیا باو تم۔ ہاو پلس تم بنیا ہاو تم۔ تہٕ أتھی سۭتۍ مۄکلے گۄڈٕنِکۍ چیپٹرٕکۍ سوال تہٕ جواب۔